دوٚیِم سوال چھُ حضرت، کیٛاہ قۄربٲنی جانورس منٛز ہٮ۪کوا عقیٖقُک حصہٕ کٔڑِتھ؟ عقیٖق دٔپِتھ گوٚو، یتھ اڑٮ۪ن علاقن منٛز چھِ ونان سندوٗرِ کرٕنۍ یا اڑٮ۪ن چھِ کیٛاہ تام بیٚیہِ تہِ ناو اتھ دِوان، تہٕ فقہس منٛز چھِ یا شریعتس منٛز ونان عقیٖق۔ ییٚمِس پروردگار نوازِ، اولاد کرٮ۪س عطا یا بچہِ کرٮ۪س عطا، بچی کرٮ۪س عطا، تتھ خوشی منٛز تٔمِس اکھ جانور پٮ۪وان یا لڑکہٕ اگر آسہِ، زٕ جانور پٮ۪وان ذبح کرٕنۍ۔ یہِ چھُ مستحب حُکم، ثواب چھُ، بہتر چھُ۔ حدیث پاکس منٛز چھُ آمُت کہِ یُس تۄہہِ بچہِ آسان چھُ، بچی آسان چھُ، یوٚتام نہٕ أمِس بچہِ سُنٛد یا بچی سُنٛد عقیٖق ای کرنہٕ، سندوٗر یا کُندُر کیٛاہ چھُس ونان، ای کرنہٕ، یہِ ہسا چھُ شیطان سٕنٛدِس گنڈس منٛز بنٛد آسان۔ مول موج چھُنہٕ أمِس نِش کما ہٮ۪کو صحیح طور پر فٲیدٕ ہٮ۪کان تُلِتھ کینٛہہ۔ اکثر بٮ۪مار روزان، خۄشکٮ۪تھ تُلان، ٹینشن تُلان، وجوہات چھِ، یہِ چھُنہٕ آسان آمُت عقیٖق کرنہٕ، اس لیے گوٚژھ عقیٖق کرُن۔ عقیٖق کمہِ ساتہٕ چھُ مستحب تہٕ بہتر کرُن؟ بچہِ ییٚلہِ زاو سٔتمہِ دۄہ۔ اگر لڑکہٕ چھُ، زٕ کٹھ انو، اگر بچی چھِ تہٕ اکھ۔ اگر وۄنۍ حیثیت چھنہٕ کینٛہہ، تیٚلہِ ہٮ۪کو اکُے أنِتھ لڑکس تہِ۔ سٔتمہِ دۄہ گوٚو نہٕ مُمکِن کینٛہہ، 14مہِ دۄہ، 14مہِ دۄہ نہٕ تہٕ 21مہِ دۄہ، ییٚمہِ ساتہٕ تہِ وۄنۍ بالخیر مُمکِن گژھِ، تمہِ ساتہٕ ہٮ۪کو یہِ جانور کٔرِتھ۔ مسلہٕ چھُ لطیف صٲبُن، نہ حض وۄنۍ روٗد عیٖز پٮ۪ٹھ۔ عقیٖق جانور بوٚڑ اوٚن، ہکھُر اوٚن، یُس زن ستن نفرن چھُ نکھٕ، تمہِ ساتہٕ ہٮ۪کو أسۍ عقیٖق، یہِ تہِ چھُ اکھ قربتٕے اکھ، عبادتٕے اکھ، اس لیے ہٮ۪کو عقیٖق یعنی بچہٕ سُنٛد یہِ حصہٕ اتھ قربان کِس جانورس منٛز شٲمِل کٔرِتھ۔ اگر گرس منٛز نفر ژور چھِ، ژورو طرفہٕ کرو قربٲنی، بچہٕ زٕ چھِ، تِہنٛدِ طرفہٕ تھاوو أسۍ یِم عقیٖق اتھ منٛز شٲمِل۔ أکۍ سٕنٛدِ طرفہٕ زٕ حصہٕ، بچی چھِ، تٔمۍ سٕنٛدِ طرفہٕ اکھ حصہٕ۔ کوٗشش گٔژھ کرٕنۍ، لڑکس تھاوو زٕ حصہٕ، کورِ تھاوو اکھ حصہٕ۔ اگر وۄنۍ باسیو نہ حض، زٕ گژھن نہٕ مُمکِن کینٛہہ، اکھ تہِ اگر تھاوو، سُہ تہِ چلہِ۔ شارٹس منٛز عقیٖق ہٮ۪کو أسۍ قربٲنی جانورس منٛز شٲمِل کٔرِتھ۔ بلا شبہ جٲیز تہٕ درست۔ عقیٖق چھُ بہتر کرُن ییٚمہِ ساتہٕ بچہٕ زاو۔ اتھ تہِ چھِ تِمے شرٲیط، تِمے احکام، تِمے لوازمات یِم زن قربٲنی جانورس۔ ییٚلہِ تُہۍ سٔتمہِ دۄہ دپو بچس کرو أسۍ عقیٖق، اسہِ چھُ کٹھ انُن، اسہِ چھُ نیاز کرُن أمۍ سٕنٛدِ طرفہٕ، اتھ چھُ حُکم تِمے، تیُتھُے جانور گوٚژھ آسُن یِتھ کٔنۍ أسۍ قربٲنی خٲطرٕ چھِ وٕچھان ٲبہٕ روٚستُے۔ لۄکُٹ بچہٕ انو تہٕ کرو عقیٖق، نہیں، 1 سال کا ہونا چاہیے۔ بوٚڑ جانور کٔژ وُہُر؟ نہ، جواب ؤنِو۔ 2 سال کا۔ رضی صٲبن تہِ ووٚن وُنۍ تۄہہِ، تیٚلہِ تہِ چھُ اَسہِ آسان فون، نہ حض، دَپان ہے 2.5 ؤرین ہُنٛد چھُ لگان۔ کٔژَن ؤرین چھُ لگان؟ 2 ؤرین۔ 2 سال کا ہونا چاہیے، عقیٖق تہِ گوٚژھ تَمی حساب جانور یُن اَننہٕ۔ تہٕ خیر، پتہٕ روٗد اَمیُک ماز کِتھ کٔنۍ بٲگراوو؟ اَتھ چھُ ترٛٮ۪نوَے صوٗرتہٕ جٲیز، نیوٗلٕے بٲگرٲیتو سُہ تہِ جٲیز، رٔنِتھ بٲگرٲیتو سُہ تہِ جٲیز، یا گرِ رٔنِو پتہٕ کٔرِو ہمساین تہٕ رشتہٕ دارن دعوت، سُہ تہِ جٲیز تہٕ بالکل درست۔ اگر باسیو رنو تہٕ شامن پرناوو کینٛہہ ختم چھُ، تتھ تہِ چھُنہٕ حرج کینٛہہ۔ کتھ؟ عقیٖق کِس جانورس، مازس۔ گرِ تہِ کھیوٚن، رشتہٕ دارن دیُت، ہمساین دیُت، غریٖب چھُ أنٛدۍ پکۍ، سُہ تہِ کوٚر تتھ منٛز شٲمِل۔